أزکِس زمانس منٛز بالغ انسانن خٲطرٕ دینس پر کھڑا گژھنُک اکھ بہترین وتھ چھو دعوت و تبلیغ کی محنت۔ دعوت و تبلیغ کی محنت سے ایمان مضبوط ہوتا ہے، سنتوں کی محبت آتی ہے، گناہوں سے بچنے کا شوق پیدا ہوتا ہے، پیسہ اور وقت دین پر لگتا ہے اور صحیح راستے پر تم آؤ گے۔ دعوت و تبلیغ کا راستہ حق، اس میں ہرگز کوئی اعتراض نہیں ہے، یقیناً حق ہے اور بے شمار بشارتیں ہیں۔ بلکہ بہٕ اوسُس اَکہِ پھِرِ مدینہ شریفس منٛز، اللہ تعالیٰ واتنٲیِن بار بار اور سارنٕے واتنٲیِن۔ مدینہ شریفس منٛز ٲسۍ أسۍ، تَتہِ اوس اکھ تبلیغی عٲلِم یُس ییٚمۍ پوٗرٕ ورلڈس منٛز کٲم کٔرمٕژ چھےٚ، امریکہس منٛز، رشیاہس منٛز، چائناہس منٛز۔ چائنا پٮ۪ٹھ اوسُم کٲم کٔرِتھ آمٕتۍ تِم۔ تٔمۍ کوٚر تَتہِ اعلان کہ چائنا کے جس علاقے میں ہم نے کام کیا، وہاں 8000 مسلمان مرتد ہو گئے تھے۔ تِم أنۍ اَسہِ واپس اور واپس آ کر کے پھر میں حج کرنے کے لیے آ گیا۔ مدینہ شریفس منٛز کٔر تٔمِس سۭتۍ اَسہِ ملاقات۔ سُہ اوس واریاہ تھدِ درجُک عٲلِم تہِ تہٕ داعی تہِ۔ تہٕ کٔر تٔمۍ کٲشِر جمع۔ کٲشِر ییٚلہِ تٔمۍ جمع کٔر، پتہٕ چھُکھ ونان، بوٗزِو، دعوت و تبلیغٕچ یُس یہِ محنت یَتھ سۭتۍ بہٕ جُڑِتھ چھُس، جس کے ذریعے سے میں نے پوری دنیا میں چکر کھائے ہیں اور ابھی میں چائنا سے واپس آیا ہوں۔ یہِ چھُ ونان، تُہۍ چھِو مدینہ شریفس منٛز، جاؤ اللہ کے نبی علیہ السلام کے روضے پر کھڑے ہو جاؤ۔ پتہٕ کٔرِو سلام عرض، سلام عرض کٔرِتھ پتہٕ کٔرِوس عرض، یا رسول اللہ، یُس تبلیغٕچ کٲم چھےٚ، اگر یہِ حق چھےٚ، بہٕ گوٚژھُس اتھ سۭتۍ جُڑُن، اور اگر یہِ غلط کٲم چھےٚ، یہِ گٔژھ مِٹٕنۍ دُنیاہس منٛز۔ میرے بھائیو، اپنی اولادوں کے لیے مدرسہ اور مکتب اور بڑوں کے لیے دعوت و تبلیغ کی محنت، اگر یِم چیٖز چھِ، تو ہمارا دین بچے گا۔ أسۍ چھِنہٕ ونان بچہٕ مہ پرنٲیِو سکوٗلن منٛز، أسۍ چھِنہٕ ونان بزنس مہ سا کٔرِو۔ ہمارا دین یہ کہتا ہے سارے کام کرو، تعلیم بھی پڑھو، بزنس بھی کرو، شادیاں بھی کرو، مگر اپنے دین کو بچا کر کے۔ بس ٲخری کتھ کرٕ بہٕ عرض، اور سُے چھُ میانہِ خٲطرٕ تہِ، بوزن والٮ۪ن باین ہٕنٛدِ خٲطرٕ تہِ، اور اتھ منٛز اگر کانٛہہ کمی کوتاہی غلطی گٔمٕژ آسہِ، اللہ تعالیٰ کٔرِن سۄ غلطی معاف، اللہ تعالیٰ کٔرِن سۄ غلطی معاف۔ میرے بھائیو، میرے بھائیو، جناب رسول اللہ صلی اللہ علیہ وسلم، تِمن چھُ اسہِ سۭتۍ واریاہ توقع، بہت ہی توقع ہے ہمارے نبی کو ہم سے کہ جب میرا دین مٹے گا، میری یہی امتی میرے دین کو بچائیں گے۔